हुकस बुकस पेश करता है از هیکو اسیاب که سایکلس متعلق سوره کنها هیچت یت سیار سپیٹ از زمین سپیٹ روزان چه تت چه نیول سیارا ونان که از که سیارت ستھک تهتر چو آب تی آب چو واریا اہم تکیازی امها ورائے آسا نہ کنها زندگی امها ورائے آسا ہا نہ یم مدر لواکٹی اوٹر موجود یم تمام چنچل بیر نہ چو یہ فخر پرند چه فخر پرند چینا امی ماووک پزی اسے امیوک خیال تھاون پنون آپ کریو اصل پٹھی محفوظ تے ساری ویک ہفتہ زیاد چو اس ہی پنے دریاو تے سمندر صاف تھاونے کیا تواہی چھا پتا زی آپ چو نہ زانہا کھڑاک جھان مگر ہمیشہ چو لگاتار حرکت کران اس سوائے چھ آپ چو تے حرکت سابک چکر ونان ونوائی پزیت مطلق مزید زانکری یہ لہی آفتاب چو ایتھ زمینہ ہندس سطح سپیٹ آپ گرم کران تہ یہ چو بخارات بنان پنن پان آبی بخارات سے منز تبدیل کرن تہ یہ چو پنن ناقابل یقین سفر شروع کران آسمان سمنز ہوس کن وڑان ام کی سفروک یہی گوڑنیوک مرحلہ چو بخارات ونان یہ لہی آپ بخارات گجھان چو یہ چو ایٹماسفیرس کن پکان پتا چو ٹھنڈ گجھان تہ اوبرس منز تبدیل گجھان تمائی سندس سفر کست دویمس مرحلس چی کنڈنسیشن ونان اکلٹا ییلا آپ چو گٹان تہ اوبرس منز تبدیل گجھان یہ چو اکھی جائے پٹھ بیس جائے تام سفر کرت ہوہس منز پرواز کرت پنن حران کن سفر جری تھوان اوبر چی حقیقت منز آپ کی لاویکٹی بوند یم ہوہس منز بند چی مگر یہ لا اوبر بڑان چو تیم چیز زیاد کھوتا زیاد آپ جمع کران آپ کی یم قطرہ چھ پتا ایک اکس ستی ٹکران تے چھ آپ کی بڑی قطرہ بنان پتا پیہ کنی ساتہ تمرود یا شین کس صورت منز زمینس پٹ بی چکر کے ست مرحلس چورود ونان زمینس پٹ ینا وول آب یس رود یا شین کس شکلہ منز نیران چھسوہ کی دریاون منز وسان یا آپ کین زیر زمین نالن منز دخل گجنا خاطر زمین سپیٹ تے اتھ تمام آبس پیہ پنن زیوٹ سفر جری تھاون یس وسیع فاصل سپیٹ چوتے کران یوتام نہ یہ کھرکار سمندر استام واتا یہ لاہے یہ بڑے سنیلس سمندر استام واتا یہ قریبی یہ کہ لٹھ یہ عمل شروع بخارات گجھن کثافت رودن یہ وجہ چوزے اتھ چو آبک سائیکل ونان تکیازی یہ چو نہ ختم گجھن وال دائر بناوان کیا آپ چونا یوتا ناقابل اعتبار